بسم الله الرحمن الرحيم. بسم الله الرحمن الرحيم. الذين يقولون الذين يقولون ربنا إننا آمنا فاغفر لنا. ربنا إننا آمنا فاغفر لنا. فاغفر لنا ذنوبنا وقنا عذاب النار. فاغفر لنا ذنوبنا وقنا عذاب النار. وقنا عذاب النار. وقنا عذاب النار. الصابرين والصادقين الصابرين والصادقين والقانتين والمنفقين والقانتين والمنفقين والمستغفرين والمستغفرين بالأسحار. بالأسحار. شهد الله شهد الله أنه أنه لا إله لا إله إلا هو إلا هو والملائكة والملائكة وأولو العلم وأولو العلم قائما بالقسط. قائما بالقسط. لا إله لا إله إلا هو إلا هو العزيز الحكيم. العزيز الحكيم. إن الدين إن الدين عند الله الإسلام. عند الله الإسلام. وما اختلف الذين وما اختلف الذين أوتوا الكتاب أوتوا الكتاب إلا من بعد إلا من بعد ما جاءهم العلم ما جاءهم العلم بغيا بينهم. بغيا بينهم. ومن يكفر ومن يكفر بآيات الله بآيات الله فإن الله سريع الحساب. فإن الله سريع الحساب. حساب. حساب. فإن حاجوك فإن حاجوك فقل أسلمت فقل أسلمت وجهي لله وجهي لله أنا ومن اتبعني. ومن اتبعني. ومن اتبعني. ومن اتبعني. وقل للذين وقل للذين أوتوا الكتاب أوتوا الكتاب والأميين والأميين أأسلمتم؟ أأسلمتم؟ فإن أسلموا فإن أسلموا فقد اهتدوا. فقد اهتدوا. وإن تولوا وإن تولوا فإنما فإنما عليك البلاغ. عليك البلاغ. والله بصير بالعباد. والله بصير بالعباد. صدق الله العلي العظيم. صدق الله العلي العظيم. يا رب صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. جزى الله عنا محمدا صلى الله عليه وسلم ما هو أهله. یہِ چھُ اللہ تعالیٰ فرماوان، یقولون، تِم چھِ وَنان، یا ربنا، اے سانہِ رب، اننا، پٔزۍ پٲٹھۍ، آمنا، اَسہِ اوٚن ایمان، صدقنا بک و برسولک، اَسہِ کٔر تصدیٖق چٲنِس ذاتس، بیٚیہِ چٲنِس رسولِ رحمت صلی اللہ تعالیٰ علیہ وسلمس۔ ایمان کتھ چھُ ناو؟ خۄداے سٕنٛز وحدانیت، خۄدایس پننیو تمامو صفاتو سان مانُن، بیٚیہِ جناب رسول کریم صلی اللہ تعالیٰ علیہ وسلم خۄداے سٕنٛز ٲخری اور عالمی آفاقی پیغمبر مانٕنۍ، اتھ پٮ۪ٹھ ایمان انُن۔ یِہوٚے ایمان یُس چھُ، اتھ ایمانس چھُ وسیٖلہٕ بناوُن۔ أڑۍ چھِ وسیٖلُک غلطے مطلب نِوان، نیٖرِو گٔنٛڈِو آستانن پٮ۪ٹھ دَچھ، مٲرِو سا کَٹھ، منٲیِو سا وَرُس، کٔرِو سا بنڈار، لٲیِو ناچ نغمہٕ، زَنہِ تہٕ موٚہنی گٔژھِو کُنی، کٔرِو سجدٕ مۄردَس، کٔرِو سجدٕ قبرِ، یَتھ چھِ وَنان تِم وسیٖلہٕ۔ مگر یہِ چھُ غلط، یہِ چھُ غلط۔ کانٛہہ زَن وَنہِ ہوٗنِس، کیٛاہ؟ ہوٗنِس وَنہِ یہِ چھُ گوٚب، یہِ ہیٚکیٛاہ پاسِبل گٔژھِتھ؟ نہ۔ کٕم تام ڈاکوٗ چھِ ٲسمٕتۍ، تِمو وٕچھُکھ کَس تام بَڑٕ اَصٕل کَٹھ، ٲسمٕتۍ چالاک، زِ وۄنۍ کِتھ کٔنۍ نِمو أمِس یہِ؟ چھا؟ تِمو کٔرٕکھ چالٲکی پننہِ پٲٹھۍ۔ سِبیٖل اکھ کٔرٕکھ، اکھ بیٚہناوُن مثال کے طور پر واڈٕ پورِ، بیٛاکھ زَچِل ڈارِ، بیٛاکھ ترکہٕ پورِ، بیٛاکھ بڈگوٗٹ، بیٛاکھ ہندوور تام، پانٛژھ ستھ نفر بیٚہنٲیِکھ۔ سُہ زمانہٕ اوس پیدل پکنُک، یہِ چھُ کَٹھ ہٮ۪تھ پکان تہٕ پیدل پکان۔ ووت أمِس گۄڈٕنِکِس نِش، ہے، یہِ ہوٗن کوٚت نِوان؟ کیٛاہ؟ دَپان، آ، آ۔ نرگس دَپان، کیٛاہ گژھِ؟ نیر، گژھ دَفا۔ تہٕ درٛاو پانَس، ووت بیٚکِس نِش۔ تٔمۍ دوٚپ، "او، یَپٲرۍ۔ یہِ ہوٗن کوٚت نِوان؟" کاز تہِ چھےٚ، کیٛازِ یہِ کَٹھ چھِ وارٕ کارٕ۔ یہِ کَتہِ گٔیو ہوٗن؟ توٚر فِکرِ۔ ووت بۄن پَہن۔ تَتہِ تہِ ووٚن أکۍ کرٛیک کٔرِتھ، "ہے، یہِ ہوٗن کوٚت نِوان؟" مہ بَر بکواس۔ ترٛیٚو نفرو ووٚنُکھ أمۍ، ٲخٕر کَرِ تہٕ کَرِ کیٛاہ یہِ؟ اَہنُو، خۄددٲری تہِ گٔے پوٚز۔ پَتہٕ کۭژاہ؟ ووت ژوٗرمِس نِش، تٔمۍ تہِ ووٚن۔ کیٛاہ؟ تٔمۍ تہِ ووٚن کیٛاہ؟ یہِ کوٚت نِوان یہِ ہوٗن؟ بہرحال۔ واتان واتان ووت أمِس لاسٹ کِس تام، تٔمۍ تہِ ووٚنُس، "ژٕ کیٛاہ رووُے؟ ژٕ چھُکھا پاگل گوٚمُت؟ یہِ ہوٗن کوٚت نِوان؟" سُہ ووٚن، ژھُنُن یَلہٕ ترٛٲیِتھ۔ آ۔ ژھُنُن کیٛاہ ترٛٲیِتھ؟ یَلہٕ ترٛٲیِتھ۔ توٚرُو فِکرِ؟ تہٕ ییٚمہِ ساتَن اِنسان کُنہِ پننہِ مرضی پٮ۪ٹھ پَکُن یَژھان چھُ، قرآنِ مجیدَس منٛز چھُ بیٚکِس آیَس منٛز اللہ تعالیٰ فرماوان، تۄہہِ وٕچھِو نا سُہ شخص ییٚمۍ پَنٕنۍ خواہشات، پَنٕنۍ چویسٕز، پَنٕنۍ چاہت بَنٲوِن پَنُن معبوٗد۔ یہِ تَس پَنُن چویِس وَنان چھِ، تی چھِ کَران۔ وَنٮ۪س پَنُن دِل پَر نٮ۪ماز، پَرِ، وَنٮ۪س نہٕ کینٛہہ۔ وَنٮ۪س پَنُن دِل کَر ناچ نغمہ، کَرِ تی۔ بیٛاکھ چھُ یُس بِدعتی آسان چھُ، زِنا کرن وٲلِس، شراب چٮ۪ن وٲلِس، ژوٗر کرن وٲلِس ہیٚکہِ توبہٕ نصیٖب گٔژھِتھ، مگر أمِس چھَنہٕ گژھان۔ کیٛازِ چھَنہٕ گژھان؟ یہِ چھُ اَتھ دیٖن سمجھان۔ یہِ چھُ اَتھ غلطس صحیح سمجھان۔ ہُہ چھُ سمجھان، آ، بہٕ چھُس گُناہ گار۔ اَصٕل تہٕ یہِ چھُ غلط۔ نہ، اَصٕل چھُنہٕ کانٛہہ، اَصٕل خراب چھُ دۄنوَے۔ البتہ خرابس تہٕ خرابس منٛز چھُ فرق۔ ہُہ چھُ خراب کران، غلط کران، مگر تَتھ چھُ غلط سمجھان۔ یہِ چھُ بدعت کران، یہِ چھُ شرکیات کران، مگر یہِ چھُنہٕ اَتھ کیٛاہ سمجھان؟ غلط سمجھان، یہِ چھُ عبادت سمجھان۔ یہِ کر ترٛایہِ؟ یہِ ما ترٛایہِ؟ نہ، یہِ ترٛایہِ نہٕ کینٛہہ۔ لہذا اَوَے فرموو، "کُلُّ بدعة ضلالة"، پرٛٮ۪تھ کانٛہہ بدعت چھُ گمرٲہی، "وکُلُّ ضلالة فی النار"۔ پرٛٮ۪تھ کانٛہہ یُس گمرٲہی چھِ، یہِ ہسا چھِ نارِ جہنمُک سبب بنان، بٲعث بنان۔ تہٕ یِم چھِ، بہٕ اوسُس وَنان وسیٖلٕچ کَتھ، وسیٖلٕچ کَتھ گٔے یِہوٚے۔ وۄنۍ چھُ اَتھ منٛز یِوان سٲنۍ کینٛہہ حضرات، تِم چھِ وَنان، وسیٖلہٕ مٲنِو سا یِتھَے پٲٹھۍ، دَچھ گٔنٛڈِو، رَس بَتہٕ کٔرِو، ناچ نغمہٕ کٔرِو، زَنیو مٔہنِیو گٔژھِو یَکوَٹَے، کٔرِو قبرِ سجدٕ۔ بیٛاکھ جماعت چھِ وَنان، نہ، ٹوٹلی نہٕ۔ کیٛاہ چھِ وَنان؟ ٹوٹلی نہٕ، کانٛہہ وسیٖلہٕ چھُنہٕ جٲیِز کینٛہہ تہِ۔ نہ ہٮ۪کو أسۍ یِتھ پٲٹھۍ وسیٖلہٕ أنِتھ، نہ ہٮ۪کو کٲنٛسہِ اِنسان سُنٛد وسیٖلہٕ أنِتھ۔ مگر چوٗنٛکہِ اصلی یُس حقُک چیٖز آسہِ، یُس حقُک مسلک آسہِ، سُہ چھُ بہرحال حقٕے آسان۔ سُہ چھُ بہرحال حقٕے آسان۔ اور یہِ ہسا یہِ تَتھ منٛز چھِ اِنسانَس محسوٗس تہِ گژھان کہِ یہِ چھُ حق۔ تہٕ اہلِ سنت والجماعت علماء دیوبندن ہُنٛد یُس مسلک چھُ، تِم چھِ وَنان، ہے، یہِ ناچ نغمہٕ کَرُن تہِ نہ چھُنہٕ صحیح، قبرِ سعیدٕ کَرُن نہ چھُنہٕ جٲیز، آستانو پٮ۪ٹھ کَٹھ مارٕنۍ تہِ نہ چھُنہٕ جٲیز، یِم چھِ سورُے حرام۔ البتہ وسیٖلہٕ مطلب گوٚو، خۄدایا، بہٕ چھُسے چون فلون بُزرگ آنان، کیٛاہ آسان؟ وسیٖلہٕ آنان۔ أمۍ سٕنٛدۍ پاس کر تہٕ میون تہٕ اَتھ، میٲنِس اَتھ حلِ مُشکِل کر تہٕ مےٚ تہِ کر تہٕ مغفرت۔ توٚروٕ فِکرِ؟ وٕچھو یہِ کہِ وسیٖلہٕ اَنُن، یِم چھِ وَنان، نہ، صرف عملن ہُنٛد وسیٖلہٕ ہٮ۪کو أنِتھ۔ یہِ جماعت یۄس چھِ، یہِ کیٛاہ چھِ وَنان؟ عملن ہُنٛد وسیٖلہٕ أنِتھ۔ یِتھ پٲٹھۍ تِم ترٛےٚ نفر گٔیے بنٛد، اَکہِ وَنے، خۄدایا، مےٚ چھُ مٲلِس کیٛاہ دۄد چانومُت، بیٚکہِ وَنے، مےٚ اوس پِتٕر بیٚنہِ سۭتۍ زِنا کَرنَس اوسُس بہٕ تیار، مگر مےٚ کوٚر نہٕ کینٛہہ۔ بیٚکہِ ووٚن، بیٚکِس اوسُس بہٕ موٚزوٗرۍ داران، تَتھ کوٚر مےٚ تجارت، تَتھ بَنیٛاو بوٚڑ اَکھ رٮ۪مبہٕ اَکھ، سُہ کوٚرُم حوالہٕ۔ یہِ وسیٖلہٕ تَمہِ سۭتۍ مۄکلیٛاے تِم۔ تِم چھِ وَنان، بَس صرف عملن ہُنٛد وسیٖلہٕ ہٮ۪کو دِتھ، اِنسانن ہُنٛد وسیٖلہٕ ہٮ۪کو نہٕ دِتھ۔ سُہ ٲسۍتن پیغمبر، سُہ ٲسۍتن ولی، سُہ ٲسۍتن قطب۔ أسۍ چھِ وَنان، تُہۍ تہِ چھِو غلط، ہُمن چھِ وَنان، تُہۍ تہِ چھِو غلط۔ صحیح چھُنہٕ تۄہہِ منٛز؟ نہ، ہُہ تہِ ہٮ۪کو نہٕ کٔرِتھ کینٛہہ، پوٚز۔ البتہ اگر وَنو یہِ، خۄدایا، یہِ عمل چھُسے بہٕ وسیٖلہٕ اَنان، یِتھ پٲٹھۍ یِم چھِ وَنان۔ یِم چھِ وَنان، اَسہِ اوٚن کیٛاہ؟ ایٖمان اوٚن، پروردگارا، وۄنۍ بَناو تہٕ ایٖمان وسیٖلہٕ، وسیٖلہٕ بَنٲیِتھ کیٛاہ کَر؟ سانٮ۪ن گُناہَن کَر تہٕ معاف۔ وۄنۍ اِنسان سُنٛد وسیٖلہٕ، حدیث پاکَس منٛز چھُ آمُت کہِ حضرت عبداللہ، حضرت عمر فاروق رضی اللہ تعالیٰ عنہ، بخاری شریف کی حدیث چھِ، تِم أنۍ اَکہِ دۄہ جناب رسول کریم صلی اللہ تعالیٰ علیہ وسلمن ہٕنٛدِ وفات پتہٕ، تِہنٛدِ وصال پتہٕ حضرت عباس رضی اللہ تعالیٰ عنہ، روٗد اوس نہٕ پٮ۪وان کینٛہہ، پتہٕ موٚنگُن دُعا خۄدایَس، پروردگارا، ییٚلہِ رسول رحمت ٲسۍ آسان، أسۍ ٲسۍ تِمن وسیٖلہٕ بنٲیِتھ ژےٚ کُن دُعا کران، ژٕ اوسُکھ اجابت کران۔ آز چھنہٕ رسول رحمت صلی اللہ علیہ وسلم کیٛاہ حیات کینٛہہ تہِ، آز چھِ أسۍ تٔمۍ سُنٛد پِتٕر آنان وسیٖلہٕ، اَسہِ ترٛاو تہٕ بارانِ رحمت، اَسہِ ترٛاو تہٕ بارانِ۔ وۄنۍ گوٚو مسلہٕ حل۔ دۄنوَے وسیٖلہٕ چھِ، عملن ہُنٛد وسیٖلہٕ تہِ چھُ آنُن جٲیز، اور یہِ وَنُن، خۄدایا، چون فلون پیغمبر، چون صحابہٕ صٲب، چون ولی، نیک علماء صلحاء وسیٖلہٕ أنِتھ چھُس بہٕ دُعا کران، دۄنوَے وسیٖلہٕ اَنٕنۍ چھُ جٲیز۔ یِہوٚے گوٚو اعتدالُک اور یۄس یہِ خٲرُک مسلک، اور أتھۍ منٛز چھُ خٲر خۄدایَن تھوٚومُت۔ الصابرین، یِم صبر کرن وٲلۍ چھِ، علی الطاعۃ، نیکی پٮ۪ٹھ، وعن المعصیۃ، بیٚیہِ گُناہو نِش بچنس پٮ۪ٹھ۔ اچھا، نعت، یہِ ہسا چھِ صفت، یِم صبر کرن وٲلۍ، یِمن منٛز کٕم کٕم صفات گژھن آسٕنۍ؟ صبر گژھن یِم کرٕنۍ کتھ پٮ۪ٹھ؟ نیکی گژھن ڈٲٹھ کرٕنۍ، نماز گژھن ہمیشہِ پرٕنۍ، یُس تہِ کانٛہہ کٲم نیکی ہٕنٛز کران ہمیشہِ کرٕنۍ۔ گُناہو نِش یُس انسانس صبر چھُ پٮ۪وان کرُن، کُنہِ ساتہٕ چھِ اٹریکشن آسان گُناہس منٛز، سُہ چھُ پانس کُن کشش کٔرِتھ نِوان، مگر یِم چھِ پنُن پان بچاوان۔ کیٛازِ؟ خوف سۭتۍ۔ بیٚیہِ تصدیٖق کرن وٲلۍ ایٖمان کِس بارس منٛز، بیٚیہِ المطیعین، فرمان بردٲری کرن وٲلۍ خۄدایہِ سٕنٛز، اور بیٚیہِ خرٕچ کرن وٲلۍ، یعنی صدقہٕ کرن وٲلۍ، بیٚیہِ استغفار تہٕ معٲفی کرن وٲلۍ تہٕ معٲفی منٛگن وٲلۍ خۄدایس۔ بیٚیہِ طور تِم کِتھ کٔنۍ چھِ معٲفی منٛگان؟ تِم چھِ ونان، اے سانہِ پروردگار، اَسہِ ژھُن تہٕ معاف کٔرِتھ، اغفر لنا، اَسہِ ژھُن تہٕ معاف کٔرِتھ۔ بالاسحار، کر بٲگۍ چھِ معٲفی منٛگان؟ صُبحٲے سحرس بٲگۍ، صُبحٲے سحرس بٲگۍ۔ یِم ترٛےٚ تسبیح اَسہِ خۄداے سٕنٛدِ وَتہِ منٛز نیٖرِتھ وَننہٕ چھِ یِوان کہِ استغفار کٔرِو سا 100 لَٹہِ، کلمہ تمجید کٔرِو سا 100 لَٹہِ، اور درود شریف پٔرِو سا 100 لَٹہِ۔ گویا کہِ یِم تمام یِم وقت تہِ چھِ آمٕتۍ، تِم ٹایمِنٛگ چھِ آمٕژ اَتھ کرنہٕ، صُبحٲے شام، صُبحٕچ نمازِ پتہٕ، دِگرِ نمازِ پتہٕ۔ یہِ کیٛاہ چھُ؟ یہِ چھُ قرآن حدیث سۭتۍ یہِ تہِ ثٲبِت۔ اواخر اللیل، یعنی کیٛاہ چھُ؟ ییٚمہِ ساتہٕ بالکل راتھ سحرُک وقت چھُ آسان، سحرُک وقت چھُ اَسہِ پتہ کُس چھُ آسان۔ آخر اللیل خصت بالذکر، یہِ یِہوٚے سحرُک وقت یُس چھُ، خاص پٲٹھۍ آو اَمہِ کُے ذِکر کرنہٕ۔ کیٛاہ آو؟ خاص پٲٹھۍ آو اَمہِ کُے ذِکر کرنہٕ۔ کیٛازِ آو اَمہِ کُے ذِکر کرنہٕ؟ قرآن تُل تھوٚد۔ تھاو اَتھ پٮ۪ٹھ، کِتابہِ پٮ۪ٹھ۔ خاص پٲٹھۍ آو اَمہِ کُے ذِکر کرنہٕ، لأنها وقت الغفلة ولذة النوم۔ یہِ وقت یُس چھُ آسان، اَمہِ ساتہٕ چھِ غفلت گژھان اِنسان، نِندرِ ہُنٛد چاڑ چھُ آسان، ہاں؟ بیٚیہِ کیٛاہ چھُ آسان؟ بیٚیہِ چھِ نِندرِ ہُنٛد لذت آسان۔ اَکھ چھُ اِنسان بے خبر روزان، غٲفِل روزان اَمہِ ساتہٕ۔ بیٚیہِ کیٛاہ چھُ؟ راتَس منٛز کُس چھُ پرٛژھان؟ شۄنٛگِتھ چھِ کران، چھِ کھالان، چھِ کھرٛۄکھ خابَس منٛز۔ چھا؟ یِتھَے پٲٹھۍ کیٛاہ چھِ؟ بیٚیہِ چھِ نِندرِ ہُنٛد مَزٕ آسان۔ نِندٕر ترٛاوٕنۍ تہِ چھِنہٕ سہل۔ لہذا یہِ سورُے ترٛٲیِتھ یُس استغفار کَرِ، ہاں، نِندٕر تہِ ترٛایہِ، آرام تہِ ترٛایہِ، پَتہٕ منٛگہِ معٲفی خۄدایَس، ضروٗر کَرٮ۪س معاف، ضروٗر کَرٮ۪س معاف۔ گوٲہی دِژ خۄدایَن، یعنی بین لخلقہ بالدال والآیات۔ شہد اللہ، یعنی بیان کوٚرُن پننٮ۪ن خلٲیقن ہٕنٛدِ خٲطرٕ دلیٖلو سۭتۍ تہٕ آیتو سۭتۍ۔ کیٛاہ کوٚرُن بیان؟ زِ چھُنہٕ کانٛہہ تہِ عبادتس لایق الا معبود بحق، مگر معبوٗد یس حق چھُ، فی الوجود، یس سُنٛد وجوٗد حق چھُ۔ باقی گژھن نا سٲری فنا، روزِ کُس؟ حضرت اللہ۔ لہذا سُہ تہِ گژھِ عبادت تہِ کرُن۔ الا ہو، مگر سُے۔ بیٚیہِ وشہد بذلک، بیٚیہِ ییٚمِچ گوٲہی دِژ الملائکۃ، فرشتو، بالاقرار، اقرار کٔرِتھ، و اولو العلم، بیٚیہِ علم والیو، زانن والیو، عٲلمو، من الانبیاء، تِم کٕم؟ انبیاء والمؤمنین، بیٚیہِ ایمان وٲلۍ، بالاعتقاد، اعتقاد تھووُکھ اَمہِ کتھِ ہُنٛد، واللفظ، بالاعتقاد واللفظ، اعتقاد تہِ تھووُکھ، یعنی دِلس منٛز تھووُکھ اَمہِ کتھِ ہُنٛد اعتقاد تہِ، زبٲنۍ سۭتۍ کوٚرُکھ اَمیُک اقرار تہِ۔ قائما بالقسط، قٲیِم کران کران، قائما لا الہ الا، قائما بالقسط بالعدل۔ دپان قٲیِم کوٚرُکھ، ہے نا؟ کیٛاہ کوٚرُکھ؟ قٲیِم کوٚرُکھ۔ کیٛاہ کوٚرُکھ قٲیِم؟ بتدبیر مصنوعاتہ، تٔمۍ سٕنٛدٮ۪ن بنایمٕژ آمتن چیٖزن ہٕنٛدۍ تدبیٖر سان، ونصبہ علی الحال، والعامل فیہا معنی الجملۃ ای تفرد بالقسط۔ دپان امیُک یُس نصب چھُ، کیٛاہ چھُ؟ نصب چھُ یعنی قائما یُس آمُت چھُ۔ کیٛاہ چھُ آمُت؟ ہاں، قائما بالقسط۔ دپان یہِ کیٛاہ چھُ؟ یہِ ہسا چھُ، اتھ پٮ۪ٹھ چھِ آمٕژ زٕ زبرِ۔ یہِ زٕ زبرِ، اتھ چھِ آسان اکھ عامل، یعنی زٕ زبرِ کمہِ کہِ وجہ چھِ؟ اتھ یُس یہِ سینٹنس ونو أسۍ، یا ونوس یُس جملہٕ چھُ، یہِ چھُ امیُک حال۔ کیٛاہ؟ بہٕ آوُس ڈَوان ڈَوان، بہٕ آوُس، بہٕ گوٚو فاعل، آوُس گوٚو فعل، ڈَوان ڈَوان گوٚو حال، ڈَوان ڈَوان گوٚو۔ یِتھَے پٲٹھۍ چھُ یَتھ عربیَس منٛز یُس لفظ حال بَنہِ، تَتھ چھِ کیٛاہ یِوان؟ تَتھ چھِ یِوان زٕ زبرِ، اَوَے آیہِ یَتھ تہِ زٕ زبرِ۔ بالقسط، انصاف سان۔ کیٛاہ؟ انصاف سان، زِ چھُنہٕ کانٛہہ تہِ عبادتس لایق مگر سُے۔ یہِ آو بیٚیہِ دۄیہِ پھِرِ وننہٕ۔ کرر، دپان کررہ، دۄیہِ پھِرِ ووٚنُن، تاکیٖدُن کمہِ خٲطرٕ؟ تٲکیٖد خٲطرٕ، بیٚیہِ یہِ کتھ سنراونہٕ خٲطرٕ۔ تاکیٖد۔ العزیز، یُس زبردست چھُ پننِس حکوٗمتس منٛز، پننِس مُلکس منٛز، بڑٕ حکمت، الحکیم فی صنعہ، حکمت وول چھُ پننِس مخلوٗقس منٛز۔ تٔمۍ چھِ سٲری چیٖز کٔرمٕتۍ حکمت سان تہٕ بڑٕ شوٗبہٕ سان پٲدٕ۔ پزِ پٲٹھۍ سُہ دیٖن المرضیٰ، یُس دیٖن پسند چھُ، عند اللہ، خۄدایس نزدیٖک، سُہ چھُ اسلام، ہو الاسلام۔ سُہ کیٛاہ چھُ؟ اسلام۔ کانٛہہ زن ونہِ، ہے، کانٛہہ زن ونہِ، ہُہ دیٖن چھُ، کرسچنٹی چھِ، یہوٗدیت چھِ، یہوٗدیت چھِ، ہندوتوا چھُ، توٚروا فِکرِ؟ باقٕے باقٕے کانٛہہ مذہب چھُ، خۄداے چھُ ونان، نہ، مےٚ نہ چھُنہٕ منظوٗر، مےٚ چھُ اَکُے، سُہ کیٛاہ چھُ؟ سُہ چھُ اسلام۔ ای شرع المبعوث، ای شرع المبعوث، یا ای شرع المبعوث بہ، یعنی سُہ شریعت یُس سوزنہٕ چھُ آمٕژ، المبعوث بہ الرسل المبنی علی التوحید، یعنی سُہ شریعت یُس شریعت ہٮ۪تھ چھِ آمٕتۍ سوزنہٕ رسوٗل، المبنی علی توحید، ییٚمیُک بُنیاد چھُ آمُت توحیٖدس پٮ۪ٹھ تھاونہٕ۔ وفی قراءۃ بفتح ان، أکِس قراتس منٛز چھُ الا الہ الا اللہ، بیٚکِس منٛز چھُ الا الہ، بانہ، من انہ، انہ چھُنا، شہد اللہ انہ چھُنا، یہِ چھا انہ تہِ آمُت پرنہٕ، انہ تہِ چھُ آمُت پرنہٕ۔ اچھا، الی آخر۔ بدل اشتمال، بدل اشتمال مطلب گوٚو، مےٚ ہسا نیوٗ فلٲنِس، فلون آو، مےٚ ہسا نیوٗ تس پھیرن۔ کیٛاہ؟ پھیرن چھُ أمۍ سُنٛد جُز اکھ آسان۔ کیٛاہ چھُ آسان؟ جُز اکھ آسان۔ یِتھَے پٲٹھۍ عند اللہ ہو الاسلام، ہو الاسلام۔ دَپان دیٖن تہٕ اِسلام، یہِ چھُ کُنی چیٖز، یہِ چھُ پانہٕ ؤنۍ کیٛاہ؟ کُنی چیٖز۔ توٚروٕ فِکرِ؟ دیٖن تہٕ اِسلام، یِمَن چھُ پانہٕ ؤنۍ آسان جوڑ۔ کیٛاہ چھُ آسان؟ جوڑ۔ تی مطلب گوٚو بدلہٕ اشتمالُک۔ بیٚیہِ کوٚرُکھ نہٕ اختلاف تِمو لوٗکو یِمن کِتاب آیہِ عطا کرنہٕ، یعنی یہوٗدو تہٕ نصرٲنیو، فی الدین، دیٖنس منٛز، بأن وحد بعض وکفر بعض، زِ کینٛہہ مونُکھ کیٛاہ؟ بیان وۄنۍ کینٛہہ مونُکھ، کینٛژھا أڑِس کوٚرُکھ کُفُر، کُفُر کوٚرُکھ۔ إلا، مگر اَمہِ پتہٕ، إلا من بعد، مگر اَمہِ پتہٕ زِ آو تِمن نِش علم۔ کَمیُک علمُک؟ بالتوحيد، توحیدُک علم۔ بغيا، سرکشی کران کران، زیادتی کران کران، من الكافرين، کٕہٕنٛدِ طرفہٕ؟ کٲفرن ہٕنٛدِ طرفہٕ۔ من الكافرين، کٲفرن ہٕنٛدِ طرفہٕ، بينهم، تِمن منٛز باگ۔ بیٚیہِ یُس اکھ اکھ کُفُر چھُ کران خۄداے سٕنٛدٮ۪ن آیتن سۭتۍ، تہٕ پٔزۍ پٲٹھۍ اللہ تعالیٰ چھُ ؤلۍ تہٕ جلدی حساب ہٮ۪ن وول، یعنی بدلہٕ چھُ دِنہٕ وول۔ بس اگر پتہٕ اگر تِم کیٛاہ کرن، خاصمك الكفار، تۄہہِ سۭتۍ نیاے کٔجی تہٕ ہر لاگن کٲفِر، اے محمد صلی اللہ تعالیٰ علیہ وسلم، الدين، دیٖن کِس بارس منٛز، تُہۍ ؤنِو تِمن، مےٚ اوٚن اسلام، مےٚ پھیُر پنُن روے، مےٚ پھیُر پنُن روے خۄدایس کُن۔ أنقاد له، یعنی بہٕ چھُس تس فرمان بردٲری کران۔ أنا، بہٕ، بیٚیہِ تِم یِمو میٲنۍ پیروی کٔرٕکھ، یِم مےٚ پتہٕ پتہٕ پٔکۍ۔ بیٚیہِ آو اتھ منٛز یہِ وننہٕ کہِ وجہ، یعنی وخص الوجه بالذكر لشرفه فغيره أولى۔ دپان اتھ منٛز آو صرف کَمیُک؟ رویُک ذکر کرنہٕ۔ کیازِ؟ انسان سُنٛد یُس روے آسان چھُ، یُس روے آسان چھُ، یہِ چھُ آسان ساروی کھۄتہٕ عزت وول تان۔ کیٛاہ چھُ آسان؟ چھُنہ؟ کٲنٛسہِ چھِ وَنان کیٛاہ؟ بٕتھِس پٮ۪ٹھ ووٚننُے۔ یعنی کیٛاہ چھُ؟ بُتھ چھُ آسان عزت وول کیٛاہ؟ اکھ تان اکھ، اکھ پارٹ اکھ۔ بیٚیہِ ؤنِو تُہۍ تِمن لوٗکن، یِمن کِتاب آیہِ عطا کرنہٕ، یہوٗدن تہٕ نصارن، بیٚیہِ اَن پڑھ لوٗکن، یعنی مشركي العرب، عربہٕ کٮ۪ن مُشرِکن، کیٛاہ تُہۍ أنِوا اسلام؟ پتہٕ اگر تِمو اسلام اوٚنُکھ تہٕ تِم آیہِ تیٚلہِ وتہِ پٮ۪ٹھ، گُمرٲہی منٛز نیٖرِتھ، گُمرٲہی منٛز نیٖرِتھ۔ اچھا، بیٚیہِ اگر تِمو پوٚت پھیُرُکھ، کیٛاہ کوٚرُکھ؟ پوٚت پھیُرُکھ اسلام نِش، تہٕ تۄہہِ پٮ۪ٹھ چھُ تیٚلہِ تبلیغ کرُن، فإنما، تبلیغ کرُن، للرسالة، پیغمبری ہُنٛد۔ کیوں؟ رسالتُک تبلیغ کرُن، بیٚیہِ چھُ اللہ تعالیٰ وار وٕچھُن وول پننٮ۪ن بندن، لہذا دی تِمن بدلہٕ تِہنٛزن عملن ہُنٛد۔ یہِ چھُ هذا قبل الأمر بالقتال۔ دپان یہِ یُس حُکم چھُ آمُت اَمیُک، تہٕ یہِ ہسا چھُ تَمہِ ساتن آمُت دِنہٕ، ییٚمہِ ساتن نہٕ جہادُک اجازت اوس مُسلمانن کینٛہہ تہِ، تَمہِ ساتن چھُ یہِ حُکم آمُت خۄداے سٕنٛدِ طرفہٕ مُسلمانن تہٕ جناب رسول رحمت صلی اللہ علیہ وسلم بیٚیہِ مُسلمانن عطا کرنہٕ۔ اللہ تعالیٰ دِیِن اَسہِ عمل کرنُک، بوزنُک، اخلاص سان اَتھ پٮ۪ٹھ قٲیِم تہٕ دٲیِم روزنُک اور کُل عالمس تام واتناونُک توفیق۔ سبحان الله وبحمده، سبحانك اللهم وبحمدك، نشهد أن